أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ، أسۍ کِتھ کٔنۍ کَرو فٕلایٹ موڈ آن، تَمہِ پَتہٕ ہٮ۪کو أسۍ نٮ۪ٹ چلٲوِتھ۔ فٕلایٹ موڈ یُتھُے أسۍ آن چھِ کَران، تَمہِ پَتہٕ چھِنہٕ اَسہِ کٕہٕنۍ تہِ نٮ۪ٹ ؤرٕک روزان بِلکُل۔ اگر اَسہِ نٮ۪ٹ ؤرٕک چھِ آسان، تِم چھِ بِلکُل گژھان۔ مگر أزکِس یَتھ ویٖڈیوَس منٛز ہاوٕ بہٕ یی کہِ أسۍ کِتھ کٔنۍ کَرو فٕلایٹ موڈ آن، کانٛہہ نٮ۪ٹ ؤرٕک روزِ نہٕ، کانٛہہ ہیٚکہِ نہٕ اَسہِ SMS کٔرِتھ، کانٛہہ ہیٚکہِ نہٕ اَسہِ فون کٔرِتھ، مگر أسۍ چلاوو نٮ۪ٹ۔ اگر اَسہِ کُنہِ وِزِ نٮ۪ٹَس پٮ۪ٹھ چھِ آسان کٲم، اَسہِ چھِ آسان گوٗگلَس پٮ۪ٹھ کٲم، ضروٗری کٲم چھِ آسان، مگر کانٛہہ چھِ اَسہِ آسان فون کَران، سَتاوان روزان، اَسہِ چھِنہٕ یِوان کٲم کَرنٕے نہٕ۔ تَمہِ خٲطرٕ ہاوٕ بہٕ یَتھ ویٖڈیوَس منٛز أسۍ کِتھ کٔنۍ کَرو بٕلاک سٲری، کالِنٛگ یی نہٕ کِہیٖنۍ، SMS یی نہٕ کِہیٖنۍ، مگر أسۍ کَرو آرام سان کٲم۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنٮ۪تھٕے ایروپلین موڈ یَلہٕ ترٛاوُن، فٕلایٹ موڈ یُس آپشَن چھِ آسان فونَس منٛز، نٮ۪ٹ چھِ تھاوُن یَلہٕ۔ تَمہِ پَتہٕ چھِ یہِ ایروپلین موڈ کَرُن آن۔ ایروپلین موڈ یُتھُے أسۍ آن کَرو، اَمہِ پَتہٕ چھِ اَسہِ ڈایلَر آپشَن منٛز یُن۔ ییٚتہِ چھِ اَسہِ ڈایِل کَرُن اَکھ کوڈ اَکھ، *#*#4636#*#*۔ اَمہِ پَتہٕ یی اَسہِ برٛونٛہہ کَنہِ کینٛہہ آپشَن، یِمَن منٛز گۄڈٕنِچ آپشَن چھِ phone information، battery information، usage statistics، WiFi information وغیرہ۔ أسۍ کَرو فون اِنفارمیشنہِ پٮ۪ٹھ press, phone information. Phone اِنفارمیشنہِ منٛز وَسو أسۍ بۄن۔ ییٚتہِ چھِ اَکھ آپشَن اَکھ اَسہِ، ٹٔرٕن آن ریڈیو، یہِ کَرو أسۍ آف۔ یُتھُے أسۍ آپشَن آف کَرو، اَمہِ پَتہٕ یِمو أسۍ بیٚیہِ واپَس ہوم پیجَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، بِلکُل ایروپلین موڈ چھُ آن، مگر أسۍ ہٮ۪کو کانٛہہ تہِ ایپ چلٲیِتھ، فیس بُک، میسنجر آسہِ، بیٚیہِ کینٛہہ آسہِ۔ تۄہہِ دِمو بہٕ سٔرٕچ کٔرِتھ، کینٛہہ کَرو أسۍ براوُز۔ تِم وٕچھِو تُہۍ، أسۍ کَرو کرِٛک باز سٔرٕچ۔ بِلکُل، تُہۍ ہیٚکِو وٕچھِتھ وٕنکیٚنَس ایروپلین موڈ چھُ آن، فٕلایٹ موڈ چھُ آن، مگر أسۍ چھِ اِنٹرنیٹُک فٲیدٕ ہٮ۪کان تُلِتھ آرام سان۔ یہِ ویٖڈیو یُس چھُ، یہِ آسہِ تَمہِ وِزِ تہِ ضوٚرَتھ، ییٚمہِ وِزِ اَسہِ کینٛہہ کٲم آسہِ کُنہِ بدل کُنہِ ایپلِکیشنہِ پٮ۪ٹھ، مگر کانٛہہ چھُ اَسہِ بار بار فون کَران، میسیج کَران، مگر اَسہِ چھِنہٕ وٕنکیٚنَس تٔمِس سۭتۍ کَتھ کَرٕنۍ کِہیٖنۍ نہٕ، تٔمِس سۭتۍ چھِ اَسہِ پَتہٕ کَتھ کَرٕنۍ۔ أسۍ ہٮ۪کو تَمہِ وِزِ آرام سان ییٚمہِ کوڈ کہِ مدتہٕ ایروپلین موڈ آن کٔرِتھ، نٮ۪ٹ چلٲیِتھ۔ اگر ویٖڈیو پسنٛد آو، لایِک کٔرۍزیو ضروٗری۔